آز چھِ أسۍ آمٕتۍ جموں نگروٹا أکِس جان شخصیت، یُس زَن کاٹھوار بڈگامہِ ٲسۍ روزان، تٔمِس سۭتۍ چھِ أسۍ آمٕتۍ آز مُلاقات کرنہِ۔ بنسی لال، نمسکار۔ نمسکار، آداب۔ ٹھیٖک چھِو؟ اَصٕل پٲٹھی، بِلکُل ٹھیٖک۔ اچھا، تُہۍ ؤنۍ تو، کٔشیٖرِ کَتھ جایہِ ٲسِو تُہۍ گۄڈٕنٮ۪تھ روزان؟ أسۍ ٲسۍ روزان تٔتھۍ کاٹھوار، بڈگام کاٹھوار۔ اچھا، اچھا، اچھا۔ ویسے ٲسۍ روزان أکسٕے جایہِ۔ ٹھیٖک۔ آ، اَدٕ کیٛاہ۔ تہٕ پَتہٕ کوٚروٕ تۄہہِ یہِ اَسہِ مایگریشن یور نگروٹا۔ مایگریشن کوٚر۔ نگروٹا۔ تہٕ کار چون اوس یِہوٚے اَتھ گٮ۪ونَس سۭتی؟ گٮ۪ونَس سۭتی۔ تہٕ کوٗتاہ کال گوٚو تۄہہِ یَتھ گٮ۪ونَس سۭتۍ؟ لگ بگ گٔیہِ 10-13 ؤری أسۍ أتھۍ سۭتۍ۔ اچھا۔ تہٕ یہِ پارٹی ٲس تۄہہِ کٔشیٖرے بَنٲومٕژ گۄڈٕنٮ۪تھ؟ پارٹی ٲس اَسہِ پننی، پننی گامٕچ، سُہ اوس پننی گامٕچ۔ ناو کیٛاہ اوس یِمَن؟ سُہ اوس اَصلی، اَسہِ اوس لیٖڈر اَتھ عبدالرشیٖد کاٹھواری۔ اچھا، اچھا۔ آ، سُہ ٲسۍ أسۍ پَکان یِکوَٹَے تہٕ کٔمِس کٔمِس سۭتۍ چھُو تۄہہِ یِتھ کٔنۍ تۄہہِ یاد پٮ۪وان، کَس کَس سۭتۍ گیوٚو اَسہِ اوس سُہ روا وول اوس، سُہ اَسہِ منظوٗر احمد اوس، سُہ بِلکُل۔ غلام محمد یُس اوس اَسہِ ژارنہِ وول۔ ٹھیٖک۔ بہٕ تہِ اوسُس تٔمۍ سٕے ژارَن وایان تہٕ أسۍ ٲسۍ یِکوَٹَے پَکان سٲری۔ اچھا۔ پٔکۍ واریاہَس کالَس۔ کوٗتاہ، تُہۍ چھِو وَنان 30 ؤری آسَن گٔمٕتۍ؟ نہ، گٔمٕتۍ واریاہَس کالَس۔ وۄنۍ گوٚو، مےٚ گوٚو منٛزٕ زُو اورٕ یورٕ گوٚو اَتھ، زُوَس گوٚو گڑبڑ۔ اچھا۔ مےٚ گٔے ڈِسک وِسک تہٕ اَمہِ کُن ہیوٚکُس نہٕ پٔکِتھ، نَتہٕ چھِ أسۍ برابر پانہٕ ؤنۍ پَکان۔ بِلکُل، بِلکُل۔ وٕنکٮ۪س چھِ أسۍ بٲیی تہٕ۔ اچھا، اچھا۔ تُہۍ ٲسِو وۄنۍ گژھان یِمَن پیٖرَن ویٖرَن تہِ گٮ۪ونہِ؟ أسۍ ٲسۍ گژھان سارنٕے پیٖرَن تہِ، فقیٖرَن تہِ ٲسۍ أسۍ گٮ۪وان، بِلکُل۔ اچھا، آستانَن پٮ۪ٹھ تہِ ٲسۍ پروگرام کران؟ أسۍ ٲسۍ آستانَن تہِ۔ شمس صٲبنہِ تۄہہِ کوٚرمُت؟ شمس صٲب، تَتہِ تہِ گوٚو مےٚ، آ، بِلکُل، تَتہِ تہِ گوٚو مےٚ۔ اچھا، سٹیجَس پٮ۪ٹھ۔ منظوٗر، أمِس ٲس پانہٕ ؤنۍ تہِ گیوٚو اَسہِ تہٕ بیٚیہِ ووٚن مےٚ ییٚمِس ٲس، کیٛاہ چھِ وَنان یہِ، عبدالرشیٖد۔ یہِ چھُ گٮ۪وان یہِ گُلزار گانیَس سۭتۍ چھُ مےٚ نوٚٹ پوٚر تٔمِس بوزمُت تَمہِ دۄہ۔ اچھا، اچھا، اچھا۔ دوٚپُن، مےٚ سۭتۍ تہِ پَر اَٹھوَن پیوٗنٛتاہ تہٕ روٚٹُم تٔمِس سۭتۍ تہِ پیوٗنٛتاہ۔ ٹھیٖک، ٹھیٖک۔ تۄہہِ چھُو یادٕے تَمہِ دۄہ؟ آ، بِلکُل۔ آ، اچھا، شمس صٲبُن دۄہ اوس۔ شمس صٲبُن دۄہ اوس۔ اچھا، اچھا۔ تَمہِ دۄہ تہِ گوٚو پرٛژھ وٲرۍ۔ تہٕ تۄہہِ منٛزٕ گژھان یَتھ سۭتۍ یہِ شوق دِلُک بہٕ گژھان شوق بیٚیہِ؟ گوٚو مےٚ اوترٕ آو اَسہِ اوترٕ یہِ ہسا عبدالرشیٖد وَنیو أمۍ تہِ اوترٕ، بہٕ اوسُس تٔتھۍ پننہِ گامہٕ تہٕ اوس چکرا کرنہِ آمُت۔ مےٚ دوٚپ، بہٕ چھُس لولہٕ یِوان تِمن پننٮ۪ن باین ہُنٛد، بہٕ اوسُس یور تَوَے کِنۍ تور گژھان۔ ٹھیٖک۔ پَتہٕ وَنیو عبدالرشیٖدن، وۄنۍ دَپیو، ژٕ تہِ وایَکھ تَپٲرۍ کِنۍ سارنا وارنا، مگر مےٚ آو نہٕ پَننُے تار۔ ٹھیٖک۔ مےٚ اوس کَمرٕ چھُ یہِ ڈِسک ہُنٛد پرٛابلِم تہٕ بہٕ چھُس ہٮ۪کان وۄنۍ کَمٕے پَہمَتھ پٔکِتھ اَتھ منٛز۔ ٹھیٖک۔ اَدٕ کیٛاہ۔ تہٕ ایج کۭژاہ آسہِ تۄہہِ وٕنکیٚنَس؟ وٕنکیٚس چھِ مےٚ برابر یہِ ہسا لگ بگ 60ن منٛز وٕنکیٚنَس۔ 60 وُہُر۔ آ۔ اچھا، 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 اچھا۔ آ۔ تہٕ گوٚو وُنہِ تہِ تۄہہِ شوق برابر، یہِ بِلکُل، تِتھَے کٔنٮ۪تھ باسان تَمہِ کھۄتہٕ گژھان اَصٕل، پروگرامَس؟ تَمہِ کھۄتہٕ اَصٕل۔ تَمہِ کھۄتہٕ اَصٕل شوق۔ آ۔ چلو، مگر وۄنۍ چھُنہٕ یہِ دِوان اَسہِ، یہِ زُو چھُنہٕ دِوان گوٲہی کینٛہہ، شاید وۄنۍ گژھان۔ نہ، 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 بہٕ چھُس، زُو چھُنہٕ دِوان گوٲہی کینٛہہ۔ اچھا، وُنہِ تہِ شوق۔ شوق۔ آ، یہِ چھُ پاک چیٖزا اَکھ، یَتھ گژھِ پاکی پَکناوُن، پَتہٕ چھُنہٕ پَرواے کینٛہہ۔ یہِ چھُ صوٗفیتُک اکھ گنٛڈ اکھ، بِلکُل، یہِ ساز، نواز، آواز۔ آ، یہِ چھُ سیوٚدُر اکھ حظ۔ سیوٚدُر اکھ۔ اَتھ چھُ یہِ سیوٚدُر، چھُنہٕ ژھٮ۪نٕے کُنہِ، یہِ چھُ دۄہ کھۄتہٕ دۄہ نَوانٕے تہٕ ژھٮ۪نان چھُنہٕ کینٛہہ۔ ٹھیٖک۔ ییٚلہِ تۄہہِ کٔشیٖرِ پٮ۪ٹھٕ شِفٹ کوٚروٕ یور جوٚم نگروٹا، تۄہہِ آیوٕ اَتھ منٛز کانٛہہ فرق ییٚتہِ، مطلب، یہِ بَنیٛاو نہٕ یہِ دَہرِ بٲجۍ بَنیٛاو نہٕ تۄہہِ پَنُن دَہرِ بٲجۍ بَنے نہٕ واریاہَس کالَس کِہیٖنۍ۔ سۄ گٔے پرٛابلِم تۄہہِ۔ کِہیٖنۍ۔ کٔشیٖرِ منٛز اوس ایویلیبل پرٛٮ۪تھ دۄہ شامَس آسان۔ أسۍ کیٛاہ کَرٕہا پَتہٕ یَتھ؟ اَسہِ اوس باسان تَلہٕ تہِ دَزانٕے، زٔمیٖن تہِ دَزان تہٕ پانہٕ تہِ ٲسۍ دَزانٕے۔ بِلکُل، بِلکُل۔ وۄنۍ کَرو أسۍ گٮ۪ونَس کِنہٕ پان پان رَچھو؟ صحیح کَتھ چھِ، صحیح۔ پَتہٕ گوٚو منٛزٕ کینٛہہ کَم کالا تہٕ کینٛہہ خۄدا تعالیٰ کوٚر پَتہٕ بیٚیہِ اَسہِ عزت۔ بِلکُل۔ پَتہٕ آیہِ پنٛنہِ گامٕکۍ اَسہِ پنٛنی بٲے، بہٕ رَلیوس تِمَن سۭتۍ۔ ٹھیٖک۔ گیوٚو 10، 15 وُہَن ؤرِیَن یِکوَٹَے۔ ییٚتہِ جوٚمِس منٛز؟ جوٚمِس منٛزٕے گیوٚو۔ ٹھیٖک۔ تَتہِ تہِ اوسُکھ کُنہِ ساتہٕ گژھان، تَتہِ تہِ ٲسۍ کَران پٲرا۔ اچھا، اچھا۔ أسۍ ٲسۍ یِکوَٹَے پَکان، اَسہِ روٗد نہٕ یہِ، بیٚیہِ روٗد اَسہِ بٲے بارُن چالوٗ برابر۔ بِلکُل ٹھیٖک۔ اَسہِ روٗد نہٕ تہِ کینٛہہ، اَسہِ زونُے نہٕ زانٛہہ، اَسہِ یہِ ہُہ کیٛاہ یہِ کیٛاہ۔ اچھا۔ اَسہِ زون گَرَے تَتہِ تہِ، ییٚتہِ تہِ زون، اَسہِ چھُنہٕ فرق کانٛہہ تِتھ پٲٹھۍ کینٛہہ۔ ٹھیٖک، یِم تۄہہِ پنٛنی اولاد چھِ یِم برابر۔ اچھا، یِم تۄہہِ وۄنۍ گَرَس منٛز پَنٕنۍ بَچہِ رِلیٹِو چھِو تۄہہِ، چاہے کوٗر چھُ، نیٚچوٗ چھُ، تِمَن اَتھ سۭتۍ کانٛہہ شوق ووق اَتھ سۭتۍ؟ نہ، تِمَن نہٕ کٲنٛسہِ شوق۔ بَبہٕ اوس، میون نیٚچوٗ اوس، سُہ اوس نوٚٹ وایان أمِس، یہِ سُہ کیٛاہ چھِ وَنان أمِس، کیٛاہ أمِس، یہِ سُہ شبیٖر احمدَس۔ بِلکُل۔ نوگام کِس شبیٖر احمدَس۔ اچھا۔ اَدٕ کیٛاہ۔ اچھا، اچھا، گوٚو تِمن اوس اَتھ سۭتۍ تھوڑا بہت۔ تِمن اوس اَتھ سۭتۍ۔ اچھا، ییٚلہِ تُہۍ یَتھ سازَس سۭتۍ چھِو تۄہہِ منٛزٕ اَتھ زیٖر دِوان، تُہنٛدٮ۪ن گَرِکٮ۪ن ما عجیٖب غریٖب باسان یہِ کینٛہہ؟ نہ، نہ، ہے، ٹاٹھۍ صٲبَن کیٛاہ کوٚر یہِ کھڑا یہِ تار وار؟ یِمن چھُ خۄش گژھان، یِمن چھُنہٕ گژھان تِمے۔ اَنہِ ہُنٛد پھل چھُ آسان یوٗت تہِ بَنہِ۔ اچھا، ٹھیٖک۔ آ، سُہ اوس نہٕ، یِمَن چھُ خۄش گژھان۔ اچھا، ییٚمہِ ساتہٕ تُہۍ ییٚتہِ اَصلی چھُ مےٚ ییٖژَن چھُ گیوٚو مےٚ پانہٕ، مگر وۄستاد چھُ مےٚ عبدالرشیٖد تہِ بَنہِ۔ أسۍ وۄستاد گوٚو وۄستاد۔ بِلکُل۔ تِمن بَنہِ اَدلہٕ بدل ما ہٮ۪کو ؤنِتھ؟ نہ کِہیٖنۍ۔ اچھا، تہٕ وۄستاد۔ مےٚ گوٚو پَتہٕ خۄدایَس مٔنٛگِتھ تُہٕنٛدِ کھۄتہٕ زیادٕ، مگر وۄستاد گوٚو بِلکُل۔ وۄستاد۔ وۄستاد۔ تہِ چھُ یا پیٖر یا وۄستاد۔ یہِ چھِ پرٛٲنۍ کہاوت۔ پیٖرَس تھوٚد چھُنہٕ کٕہٕنۍ چیٖز۔ بِلکُل۔ تہٕ بیٛاکھ اَکھ کَتھ چھےٚ، ییٚمہِ ساتہٕ تُہۍ ییٚتہِ نگروٹہ پروگرام چھِو کَران، یَتھ جوٚمِس اَندَر چھِو پروگرام کَران، چاہے آشرمَن منٛز چھِو کَران، چاہے تُہۍ مَندرَن منٛز چھِو کَران، تَمہِ ساتہٕ تۄہہِ یہِ چون ساتھ لَگان اَصٕل یِمَن اَتہِ؟ بِلکُل، دَپان یہِ کیٛاہ دٔلیٖل چھِ، یہِ بَٹہٕ کِتھ پٲٹھۍ سارنہٕ سارنہٕ وایان؟ کیٛازِ سارُن چھُ اَکھ مُختٔلِف چیٖز اَکھ، یُس زَن مُختٔلِف چیٖز یُس مُسلمانَس تہِ گژھان مُجُر وایُن۔ بِلکُل، یہِ چھُ سَخ اَکھ، بَٹہٕ کَتہِ تہِ اَتھَس منٛزٕے تُلِتھ، تِم چھِ حٲران گژھان۔ بِلکُل۔ دَپان یہِ چھُ وایان تہٕ یہِ أمۍ کِتھ پٲٹھۍ ہیوٚچھمُت؟ یہِ چھُ، اَسہِ چھُ باسان، اَسہِ چھَنہٕ پَتہ کینٛہہ اَمہِ کارٕچ تیٖژاہ، مگر اَسہِ چھُ باسان، یہِ چھُ اِنسٹرٛوٗمٮ۪نٛٹَن منٛز واریاہ سخت اَکھ اِنسٹرٛوٗمٮ۪نٛٹ اَکھ، یُس تۄہہِ اَتھَس منٛز چھُ بَڑٕ، بَڑٕ سخت، یہِ چھُ سخت وایُن۔ رباب تہِ وایو، سُہ تہِ چھُ سہلٕے۔ باجہِ تہِ وایو، سُہ تہِ ہٮ۪کو، مگر یُس یہِ سارنہِ چھِ، بِلکُل۔ اَتھ چھِ تارٕ 30، یِم چھِ تٕرٛہوے بَناوٕنۍ اَکٲے۔ بِلکُل۔ اَدٕ وایہِ سارن۔ ٹھیٖک۔ چھُنہ، یِمن چھُ شوٗرمُت آسان بَنُن۔ بیٚیہِ چھِ اَتھ منٛز گٔے مےٚ کم از کم 30، 40 ؤری آسان گٔمٕتۍ أتھۍ سۭتۍ۔ مےٚ اوس وۄستہٕ اَصلی، ییٚمۍ مےٚ ہیوٚچھنومُت چھُ نا گۄڈٕنیتھٕے۔ بہٕ اوس، پَتہٕ مےٚ کھٔر کھٔر سارن پارن سُہ اوس جمال وۄستہٕ محمد، یہِ ہسا، جمال بٹ، سُہ اوس نٲوِد کٲم کران۔ بِلکُل۔ ہیٚچھنومُت چھُس بہٕ گۄڈٕ کھٔر کھٔر یوت تٔمی۔ تہٕ مگر تَمہِ پَتہٕ ہیوٚچھ مےٚ باقٕے عبدالرشیٖدَس سۭتۍ سۭتۍ۔ ٹھیٖک۔ سورُے کینٛہہ چھُ عبدالرشیٖد۔ پنٛنہِ کیمپہِ سۭتۍ، جمٲژ سۭتۍ روٗدُس بہٕ تَمہِ، اَسہِ پوٚر پانہٕ، أسۍ پٔکۍ اَصٕل پٲٹھۍ پَتہٕ۔ ٹھیٖک۔ اَسہِ ٲسۍ باسان گَرَے چھُ اورٕ یورٕ پَنُن، اَسہِ اوس نہٕ کانٛہہ فرق باسان کینٛہہ۔ تہٕ بہٕ اوسُس دَپان، یِم چھِ بِلکُل مےٚ پنٛنی اولاد، یِم ٲسۍ مےٚ برابر مٲلِس منٛزٕے قدٕر کَران۔ تَوٕ کِنۍ روٗدۍ أسۍ بَڑٕ اَصٕل پٲٹھۍ۔ بیٚیہِ چھا کینٛہہ؟ تہٕ ییٚمہِ ساتہٕ أسۍ چھِ خاص کر ییٚتہِ جوٚمِس منٛز بوزان، ییٚمہِ ساتہٕ مَندرَن منٛز چھُ آسان پروگرام تُہُنٛد چلان، پٔنڈِت بایَن ہُنٛد، خاص کر آرتی چھِ آسان چلان، تَمہِ ساتہٕ چھِ آسان ہارمونِیَم اَکہِ اَندٕ، طبلہٕ چھُ آسان بیٚکہِ اَندٕ، یا سارن چھِ آسان چلان، چھِ آسان آرتی، سُہ اوم جے جگدیٖش ہرے، سومی جے جگدیٖش ہرے، بھکت جنوں کے سنکٹ چھن میں دوٗر کرے۔ تَمہِ ساتہٕ چھِ چٲنۍ سارن مُختٔلِف آسان تَتٮ۪تھ، مگر ہُم چھِنہٕ آسان ژےٚ سۭتۍ رَلان کینٛہہ۔ نہ، نہ، بِلکُل رَلان ہے چھِ، بہٕ چھُس تِم رَلان تہٕ بہٕ چھُس پانہٕ رَلان۔ أسۍ چھِ تِہُنٛد وَنان، أسۍ چھِ تِہُنٛد وَنان، مطلب، تِم چھِنہٕ شاید آسان اَتھ سۭتۍ تیوٗتاہ۔ یہِ رَلہِ۔ اچھا۔ یہِ چھُنہٕ یہِ وَنان۔ وۄنۍ بوزنٲیتو اَکھ اَسہِ۔ چلو، جزاک اللہ، جزاک اللہ۔ آز ٲسۍ أسۍ کَتھ کَرنہِ آمٕتۍ یور نگروٹہ، یُس زَن سٲنۍ خاص شخصیت اَکھ چھےٚ، یِم زَن پیدٲیشی کِنۍ زامٕتۍ چھِ کاٹھوار بڈگامِس منٛز، ییٚمہِ سُنٛد ناو چھُ بنسی لال رینا، یُس زَن بڈگامہِ پٮ۪ٹھ ٹوٹل 7 کِلوٗمیٖٹر دوٗر اَکھ گام چھُ، یَتھ ناو اوس کاٹھوار بڈگام۔ ویسے چھِ تَتھ لیکھان ریونیوَس منٛز کشتوار بڈگام تہِ۔ کشتوار بڈگام، آ، تہٕ ییٚمہِ سٕنٛز پیدٲیش، بِلکُل، یِہٕنٛز پیدٲیش ٲس تٔتی گٔمٕژ بنسی لالٕنۍ، تہٕ آز چھُ یہِ ٹھہرِتھ، مایگریشن کٔر یِمو پتہٕ نگروٹہ جموں، تہٕ وٕنکیٚنَس چھِ یہِ جوٚمِس منٛز اِنشاء اللہ بصحت و سلامت۔ بہٕ ہسا چھُس ییٚتہِ چھُس بہٕ وارڈ نمبر K21۔ K21، K21 منٛز چھِ یِم روزان ییٚتہِ TRT نگروٹاہَس منٛز۔ کٲنٛسہِ آسہِ یِہُنٛد ضروٗرت تہٕ سُہ واتہِ اور۔ تہٕ اِنشاء اللہ چھُ بصحت و سلامت۔ باقٕے وسلام۔